السلام علیکم۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ رۄب تھٲینو صحت سلامت۔ آز بناو بہٕ ریسپی نیوٗٹری یَکھٕنۍ۔ واریاہ سپیشل یَکھٕنۍ، یۄس واریاہ ایٖزی چھِ بناوٕنۍ تہِ۔ اَمِچ ریسپی کرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ گٔژھِو تُہۍ وٕچھان برونٛہہ کُنَتھ۔ اَمہِ خٲطرٕ اوس مےٚ تھوٚمُت یہِ دۄد زیٚوراوُن گرے یَتھ کترِو بانَس منٛز۔ 1.5 کِلوٗ دۄد اوس مےٚ تھوٚمُت یہِ زیٚوراوُن۔ ماشاء اللہ، یہِ کوٗتاہ اَصٕل چھُ زامُت۔ کوٗشِش گژھِ کَرٕنۍ گرے گژھِ زیٚوراوُن دۄد، تِکیٛازِ چھُنہٕ زیادٕ ژوٚک تہِ آسان کِہیٖنۍ۔ یہِ چھُ تازٕ آسان دۄد، گوٗرِس تہِ چھَنہٕ آسان پَتہ کینٛہہ سُہ کۭتیٛاہ ٹایمُک چھُ آسان دۄد۔ بیٚیہِ اوس مےٚ اوٚنمُت یہِ بازرٕ نیوٗٹری پیک اَکھ، یَتھ منٛز چھِ 200 گرٛام آسان۔ ییٚمہِ منٛز کَرٕ بہٕ 100 گرٛام، سُہ بَناوٕ بہٕ ریسپی، تۄہہِ سۭتۍ کَرٕ بہٕ یہِ شِیر۔ بیٚیہِ چھِ مےٚ تھٲیمٕتۍ یِم گَنٛڈٕ زٕ کترٲیِتھ، بیٚیہِ یہِ أدرَکھ ٹُکرٕ اَکھ، بیٚیہِ یِم رُہَن پھٔلۍ کینٛہہ، بیٚیہِ یِم ثوبوٗتۍ مصالہٕ کینٛہہ۔ بیٚیہِ چھِ مےٚ تھٲومٕتۍ یہِ کھوٗپرٕ پوڈَر تہٕ تھوڑا سا کھوٗپرٕ کَش کٔرِتھ۔ یہِ چھُ اوپشنَل، اگر تُہۍ سِکِپ تہِ کٔرِہوس۔ وۄنۍ ہاوٕ بہٕ سٹیپ سٹیپ یَتھ کیٛاہ چھُ کَرُن۔ ییٚمہِ منٛز کوٚڑ مےٚ 100 گرٛام نیوٗٹری نٮ۪بر، نٮ۪صٕف تھوٚو مےٚ یہِ یَتھ منٛز 100 گرٛام۔ یہِ ترٛوو مےٚ یَتھ منٛز آبہٕ کِلوٗ کھنٛڈ اَتھ کیتلہِ منٛز۔ یِم ترٛاوو گۄڈٕ أتھۍ آبَس منٛز، اَتھ دِمو گرٛٮ۪کھ اَکھ زٕ۔ بسم اللہ۔ نیوٗٹری چھِ گرٛٮ۪کھ یِوان، ییٚتٮ۪ن کَرٕ بہٕ یَتھ یہِ دارا تیٖل اَکھ چمچہٕ ایڈ۔ بسم اللہ۔ یہِ کَرو اَتھ اَمہِ موٗجوٗب ایڈ، یۄس یَتھ یہِ سِمیل چھِ آسان، یہِ چھِ اَتھ اَمہِ سۭتۍ چینج گژھان۔ نیوٗٹری آیہِ گرٛٮ۪کہٕ زٕ ترٛےٚ، وۄنۍ پھیٛانو أسۍ یَتھ چھانہِ منٛز۔ بسم اللہ۔ نیوٗٹری ٲسۍ مےٚ تھٲومٕتۍ پھیٛاننہٕ خٲطرٕ، یِم ترٛاوو یَتھ ٹھنٛڈٕ آبَس منٛز۔ بسم اللہ۔ ٹھنٛڈٕ آبَس منٛز کھالہوکھ یِم چیٖرِتھ اَکہِ اَکہِ۔ یَپٲرۍ کِنۍ لٲج مےٚ اِنگِش پٮ۪ٹھ یہِ کَڑٲے، اَتھ منٛز ترٛٲے مےٚ تِلَس زٕ ترٛےٚ چمچہٕ۔ وۄنۍ ترٛاوٕ بہٕ یہِ اَتھ منٛز یِم رُہَن کُج کینٛہہ۔ بسم اللہ۔ بیٚیہِ ترٛاوہوس یِم گَنٛڈٕ۔ بسم اللہ۔ گَنٛڈٕ گژھن تیٖتِس کالَس فرٛاے کَرٕنۍ، یوٗت کال یِمَن گولڈَن کَلَر گژھِ، مگر کھَلَن کھَلَن گژھٮ۪کھ دِنۍ۔ گَنٛڈٕ گٔے گولڈَن کَلَر، یِم تھاووکھ أسۍ وۄنۍ سایڈَس کُنَتھ۔ کڑاے منٛز کوٚڑ مےٚ اوٚڑ تیٖل نٮ۪بر، أڑہَن تھٲومو أتھۍ منٛز، ترٛاووکھ اَتھ منٛز یِم نیوٗٹری۔ بسم اللہ۔ یہِ کَرو یَتھ منٛز فرٛاے۔ ییٖتِس کالَس اَنہٕ بہٕ یَپٲرۍ کِنۍ یہِ زامُت دۄد۔ بسم اللہ، یہِ پھِرو یَتھ پٔتلَس منٛز۔ بسم اللہ۔ ماشاء اللہ، کوٗتاہ اَصٕل چھُ زامُت۔ یَتھ کَرو کٲم۔ یَتھ ترٛاوو ییٚتٮ۪ن أسۍ دارا تیٖل چمچہٕ اَکھ۔ یہِ چھِ اَمہِ موٗجوٗب ترٛاوان یَتھ، یہِ چھِنہٕ اَمہِ سۭتۍ پھَٹان کِہیٖنۍ۔ یِمَن گژھِ کھَلُن کھَلُن دِنۍ۔ یہِ تہِ لوٚگ نیوٗٹری ہلکہٕ گولڈَن کَلَر گژھنہِ۔ بَس، زیادٕ چھِنہٕ یِم زالٕنۍ آسان کینٛہہ۔ یِمَن گوٚو گولڈَن کَلَر، یِم تھاووکھ أسۍ سایڈَس کُن۔ بسم اللہ۔ ماشاء اللہ، یِتھ کٔنۍ یَتھ گژھِ برابر دِنۍ یِتھَے کٔنۍ یَتھ چھونٛپ، یِتھ کٔنۍ زامتِس دۄدَس لَژھِ خٲطرٕ چھِ چھونٛپ دِوان۔ یَتھ گژھِ چمچہٕ تھاوُن چالوٗ، یَتھ گژھِ کھَلَن تھاوٕنۍ چالوٗ۔ یِتھ کٔنۍ چھِ اَتھ واریاہ کَم چانسٕز آسان پھَٹنٕکۍ۔ ییٚتٮ۪ن چھِ مےٚ یِم ثوبوٗتۍ مصالہٕ۔ ییٚتٮ۪ن کَرہوس یِم ڈرٛاے فرٛوٗٹ کینٛہہ ایڈ۔ بسم اللہ۔ ییٚتٮ۪ن اوس مےٚ یہِ أدرَکھ تھوٚمُت اَکھ چمچہٕ بَنٲیِتھ، پیسٹ بَنٲیِتھ۔ کَرہوس تِژھ ایڈ۔ یُس مےٚ یہِ گَنٛڈٕ تہٕ رُہَن اوس تھوٚمُت فرٛاے کٔرِتھ، یَتھ بَنوو مےٚ پیسٹ، یہِ تہِ کَرہوس ییٚتھَس ایڈ۔ بسم اللہ۔ ماشاء اللہ، سٲنۍ نیوٗٹری یَکھٕنۍ چھِ یہِ گرٛٮ۪کان، یہِ چھِ 90% تیار، مگر یَتھ گژھِ تھاوُن کھَلَن چالوٗ۔ تُہۍ وٕچھِو، یہِ کۭژاہ موٚٹ اَصٕل نیوٗٹری یَکھٕنۍ بَنے۔ ویسے آسہِ نہٕ تۄہہِ سارے یَکھنہِ کھٮ۪مژٕ، مگر اَکہِ لَٹہِ بَنٲیزیو تُہۍ نیوٗٹری یَکھٕنۍ تہِ، یہِ چھِ واریاہ سپیشَل گژھان۔ تۄہہِ گٔژھِو بار بار مجبوٗر بَناونَس، تیوٗتاہ چھِ یہِ سپیشَل مَزٕدار گژھان۔ تِم کَرو أسۍ یَتھ یہِ کھوٗپرٕ پوڈَر اوس مےٚ تھوڑا سا تھوٚمُت، یہِ کَرہوس ایڈ۔ یہِ چھُ اوپشنَل، اَمہِ سۭتۍ چھُ مَزٕ ہیوٗ گژھان، بیٚیہِ چھِ یہِ یَکھٕنۍ تھوڑا سا موٚٹ گژھان، باقٕے چھُنہٕ یہِ کینٛہہ ضروٗری۔ ییٚتٮ۪تھ کَرو أسۍ یَتھ زٕ چمچہٕ ایڈ۔ بسم اللہ۔ اگر نہٕ پھُٹنہٕ آسہِ یَکھنہِ تہٕ یہِ چھِ روزان اِنکَمپٕلیٖٹ۔ بیٚیہِ کَرہوس یہِ گٮ۪و چمچہٕ اَکھ ایڈ، یہِ چھُ اوپشنَل۔ بسم اللہ، دیسی گٮ۪و اَکھ چمچہٕ۔ یہِ کَرو ییٚتھٮ۪ن مِکٕس، مگر کھَلَن گژھِ اَتھ چالوٗ تھاوٕنۍ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کٔژ سپیشَل یَکھٕنۍ بَنے۔ واریاہ مَزٕدار چھِ یَکھٕنۍ گژھان۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے گَرِ، پَتہٕ کٔرۍزیو مےٚ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل۔ نیوٗٹری چھِ ویسے واریاہ طریٖقہٕ بَنان ریسپی، تُہۍ بَنٲیزیو یِتھ کٲٹھۍ، تۄہہِ گژھِوٕ یہِ واریاہ زیادٕ پَسنٛد یُن۔ تۄہہِ چھَسو بہٕ بیٚیہِ اَکہِ لَٹہِ رِکویسٹ کران، سبسکرایب کرُن یِنہٕ مٔشِتھ گژھِوٕ۔ بیٚیہِ لیٖکھزیو کمنٹ باکسَس منٛز میٲنۍ ریسپی کِژھ پَسنٛد چھِ تۄہہِ یِوان۔ رۄب تھٲینو تۄہہِ پُرسکوٗن صحت دِنو، میٲنۍ دُعا چھِ تۄہہِ سۭتۍ سۭتۍ، سارنٕے وٕچھن والٮ۪ن ہٕنٛدِ خٲطرٕ میٲنۍ دُعا۔ أسۍ کرو وۄنۍ یہِ یَتھ منٛز سٔرٕو، یہِ گٔے تیار۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ ماشاء اللہ، تُہۍ وٕچھِو، ماشاء اللہ، تُہۍ وٕچھِو، یہِ کۭژاہ اَصٕل ریسپی بَنے، یہِ کۭژاہ اَصٕل یَکھٕنۍ بَنے۔ یہِ چھِ واریاہ مَزٕدار گژھان، واریاہ سپیشَل گژھان۔ تُہۍ تہِ کٔرۍزیو یَتھ ماہِ رمضانَس منٛز اَکہِ لَٹہِ ٹرٛاے یہِ بَناونٕچ، تُہۍ وٕچھزیو تۄہہِ کۭژاہ خۄش کَرِوٕ یہِ۔ تُہۍ تہِ کٔرۍزیو اَکہِ لَٹہِ ٹرٛاے یہِ بَناونٕچ۔ تُہۍ وٕچھزیو یہِ کۭژاہ مَزٕدار چھِ گژھان، یہِ کۭژاہ سپیشَل چھِ گژھان، یہِ کۭژاہ اَصٕل چھِ گژھان آز ماہِ رمضانَس منٛز۔ اَکہِ لَٹہِ کٔرۍزیو تُہۍ تہِ ٹرٛاے یہِ بَناونہٕ خٲطرٕ۔ بیٚیہِ چھَس بہٕ پنٛنہِ یوٗٹیوٗب فیملی رِکویسٹ کران، سبسکرایب کرٕنۍ أزکہِ لَٹہِ مٔشِتھ گژھِوٕ۔ پنٕنۍ پنٕنۍ راے دیٖزیو کمنٹ باکسَن منٛز۔ تُہنٛدیو کمنٹو سۭتۍ چھِ مےٚ ہٮ۪متھ مِلان۔ بیٚیہِ چھَس بہٕ وٕچھان تُہۍ کَتہِ کَتہِ پٮ۪ٹھ کٕم چھِ مےٚ وٕچھان میٲنۍ ویٖڈیو۔ مےٚ کٔرِو سپورٹ۔ اللہ تعالیٰ تھٲینو تۄہہِ خۄش تہٕ خۄشحال۔ اگر زندگی ٲس، بیٚیہِ اَکہِ لَٹہِ کَرو تۄہہِ سۭتۍ مُلاقات۔ بِہِو توٚتام خۄدایَس حوالہٕ، تُہۍ تہِ تہٕ أسۍ تہِ۔ السلام علیکم۔